السلام علیکُم۔ مےٚ چھِ اُمید سٲنۍ ویٖوٲرٕس آسَن ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ أزِچ ریسِپی چھِ اَسہِ کشمیٖری سٹایل آبہٕ گوش۔ تَمہِ خٲطرٕ چھِ اَسہِ نیوٗمُت یہِ ماز، یہِ ترٛوو اَسہِ یَتھ پرٛٮ۪شَر کُکرَس منٛز۔ یہِ اوس اَسہِ تھوٚومُت گۄڈٕنٮ۪تھٕے چھٔلِتھ۔ اَتھ منٛز ترٛوو اَسہِ آب۔ وۄنۍ کَرون أسۍ یہِ، دِمو أسۍ اَتھ سِٹیٖم اَکھ زٕ۔ تَمہِ برٛونٛٹھ تُلو أسۍ گۄڈٕ اَتھ یہِ مَل تھوٚد، یُس اَتھ پٮ۪ٹھ کُن کھَسان چھِ۔ یہِ تُلو أسۍ اَتھ تھوٚد۔ یہِ گژھِ تُلُن ضروٗری تھوٚد۔ اَمہِ پَتہٕ کَرو أسۍ ایڈ اَتھ منٛز مصالہٕ۔ تُہۍ روٗزِو ویٖڈیو وٕچھان۔ أسۍ ترٛاوو اَتھ منٛز دالچیٖن زٕ، سَبٕز ٲلہٕ زٕ۔ تیز پَتہٕ اَکھ۔ بٲدیان پوڈَر اَکھ چَمچہٕ۔ تُہۍ روٗزِو وٕچھان ویٖڈیو۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز مِکس مصالہٕ۔ وۄنۍ تھاوو أسۍ اَتھ ڈَکنہٕ بنٛد کٔرِتھ۔ نیرَن اَتھ زٕ ٹُو ترٛےٚ وِسلہٕ۔ وول اَسہِ پَتھر، لوگ اَسہِ گَگَس پٮ۪ٹھ، یورٕ کِنۍ زول اَسہِ نار، اَتھ پٮ۪ٹھ لوگ اَسہِ تیٖل۔ تیٖل یی تیار، اَتھ منٛز کَرو أسۍ گۄڈٕنٮ۪تھٕے گَنٛڈٕ فرٛاے۔ بسم اللہ، اَتھ منٛز ترٛاوو أسۍ گۄڈٕنٮ۪تھٕے گَنٛڈٕ۔ گَنٛڈٕ گژھن گژھٕنۍ اَصٕل وۄزٕلۍ، وۄزٕلۍ گژھن گژھٕنۍ یِم۔ پَتہٕ چھِ یِم کَڑٕنۍ نٮ۪بَر۔ تُہۍ روٗزِو ویٖڈیو وٕچھان اینڈَس تامَتھ۔ أسۍ کیٛاہ کَرو یِمَن۔ گَنٛڈٕ لٔگۍ تھوڑا گولڈَن کَلَر گژھنہِ۔ دیُت اَسہِ گَنٛڈَن اَصٕل پٲٹھۍ تٔلِنۍ۔ کَڑوکھ أسۍ یِم نٮ۪بَر بانَس منٛز۔ أتھی تیٖلَس منٛز ترٛاوو أسۍ یہِ ماز۔ أتھی تیٖلَس منٛز ترٛاوو أسۍ یہِ ماز۔ ترٛوو اَسہِ یہِ سٲرٕے ہنا ماز اَتھ منٛز۔ وۄنۍ دِمو أسۍ تٔلیُن اَتھ، اَتھ دِمو أسۍ کَمٕے، یہِ چھِ کَرُن ہلکہٕ فرٛاے کَمٕے۔ چھُنہٕ زیادٕ تیز کَرُن کینٛہہ فرٛاے۔ ترٛاوَس نُنہٕ چَمچہٕ زٕ۔ بیٚیہِ ترٛاوَس رُہَن پیسٹ اوٚڑ چَمچہٕ۔ دِمَس بیٚیہِ۔ یہِ وۄنۍ ترٛاوو أسۍ اَتھ منٛز دۄد۔ ویٖڈیو چالوٗ۔ دۄد کَرو أسۍ سٲرٕے ہَن اَتھ منٛز ایڈ، یُس اَسہِ نوٚمُت اوٚڑ کِلوٗ دۄد۔ بیٚیہِ ترٛاوَس بٔڑ ٲلہٕ پھوٚل اَکھ۔ بیٚیہِ ترٛاوَس یِم ڈرٛاے فرٛوٗٹٕس، بیٚیہِ ترٛاوَس یہِ کھوٗپرٕ چوٗرٕ۔ یِم ڈرٛاے فرٛوٗٹَن کَرو أسۍ لۄکُٹ لۄکُٹ شرٛاکہِ سۭتۍ، ترٛاوو أسۍ اَتھ منٛز یہِ۔ پَتہٕ ترٛاوو أسۍ یِم ڈرٛاے فرٛوٗٹٕس، ترٛاوو أسۍ کَٹ کٔرِتھ منٛز۔ بیٚیہِ ترٛاوَس یہِ کھوٗپرٕ چوٗرٕ چھٔکِتھ، اوٚڑ چمچہٕ اَکھ دِمو ڈھکنہٕ۔ ڈھکنہٕ تُلو أسۍ اَتھ پَتہٕ تھوٚد، لوٚگ سون ریسِپی گٔے تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آیہِ اُبال۔ ترٛاو اَتھ أسۍ لیٚدٕر پیسٹ تھوڑا رنٛگہٕ موٗجوٗب۔ مٕژ کھالان۔ کَرو أسۍ بیٚیہِ یہِ۔ تھوڑا ویٹ کَرو اَتھ، بیٚیہِ کَرو أسۍ بیٚیہِ ڈھکنہٕ۔ سٲنۍ ریسِپی گٔے تیار۔ أسۍ کَڑو یہِ بیٚیہِ سٔرو بانَس منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ تیار۔ اگر یہِ تۄہہِ سٲنۍ یہِ ریسِپی آسیو پَسنٛد آمٕژ، تیٚلہِ کٔرۍزیو لایِک، شِیر، سَبسکرایب، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ أتھی سۭتۍ کَرو أسۍ أزیُک وِلاگ اینڈ۔ اللہ حافظ۔